السلام علیکم، خیر مقدم تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس أزکِس ویٖڈیوَس منٛز، یَتھ ناو چھُ۔ آز کرو أسۍ بیٚیہِ اَکہِ پھِرِ تٔمِس اِنسان سٕنٛز کَتھ، ییٚمِس ناو چھُ۔ تہٕ مےٚ وَنان چھُ بہٕ کُس، بہٕ کُس، بہٕ کُس؟ ژٕ چھُکھ داند۔ وَن تہٕ مےٚ ژٕ کُس؟ بہٕ گوٚوُس اصلی ڈرامہ باز۔ چلو، یہِ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرۍزیو سٲنۍ چینل سبسکرایب اور سۭتۍ سۭتۍ دیٖزیو بیل آیکنس پریس، تاکہِ تۄہہِ یی سانٮ۪ن ویٖڈیوَن ہٕنٛز نوٹیفکیشن ساروی کھۄتہٕ برونٛٹھ۔ چلو، تیٚلہِ کرو أسۍ سٹارٹ۔ امہِ برونٛٹھ اوس مےٚ اکھ ویٖڈیو بۄکسس پٮ۪ٹھ بنوومُت، یتھ زن ناو اوس بۄکسس مغزن ٹاس۔ مگر آز باسیو مےٚ بۄکسس چھُنہٕ مغزن یوت ٹاس کینٛہہ، أمِس چھُ سٲرسٕے پانس ٹاس۔ مطلب گوٚو، أمۍ سُنٛد یہِ ویٖڈیو وٕچھِتھ باسہِ مےٚ چھِ بِچارس مِرگی تہِ یِوان۔ اللہ معاف کرے، بہت منحوس لگ رہے ہو، مت کرو۔ تُہۍ وٕچھِو، زن چھِ پھٔٹمٕتۍ موزٕ کھۄر منٛز نٮ۪ٹھ نٮ۪بر کُن درٛامُت۔ गजब बेइज्जती है। اچھا، یہِ ویٖڈیو بناونہٕ برونٛٹھ ما اوس تۄہہِ کینٛہہ ڈوز ووز لگومُت؟ اچھا، بنگہٕ۔ گوٚو، تۄہہِ چھُو گۄڈٕ لگومُت بنگہٕ، پتہٕ چھُو تۄہہِ گٔمٕتۍ ننگہٕ۔ اگر ژٕ خراب گوٚمتُے اوسُکھ، وۄنۍ کتھ اوسُکھ ژےٚ سٲرسٕے دُنیاہس پھٔہلاوُن نیٚچوٗ چھُ گوٚمُت خراب؟ اسہِ چھِنہ پَے ژٕ چھُکھ خراب۔ وۄنۍ کتھ کرِ ییٚتہِ یِم باقٕے جانور تہِ پانس سۭتۍ خراب؟ مو چھیڑ مےٚ سۭتۍ، مو چھیڑ مےٚ سۭتۍ۔ چھیڑٕ نہٕ بہٕ کینٛہہ، آز والے ژےٚ بہٕ پھُلٕے بستَے۔ سٲرسٕے ویٖڈیوَس منٛز چھو تۄہہِ اکھ صرف ٹٲر چلٲومٕتۍ، بیٚیہِ چھو تۄہہِ پکہٕ وایمٕژ، امہِ ورٲے چھُو نہٕ تۄہہِ باقٕے کینٛہہ کوٚرمُت۔ I don't not care. کیا؟ Come here. وَنہٕ؟ اے، یہِ کُسٕے چھُ؟ اے، بِلے، اے، یہِ کُسٕے چھُ؟ اے، بِلے، یہِ کیٛاہ وَنان؟ اے؟ الن ہیٹر 10 میٹر پرانا توپ خانہ لال کشت کنارے سیاہ گل آفتاب۔ ارے کہنا کیا چاہتے ہو؟ کۄکرنی شالن ہیٹر۔ یہِ چھُ ووٚنمُت پرٛانیو، دَپان ژورَس چھُ آسان پننِسٕے بۄکسَس کُن کَل۔ یہِ چھُ پننِس سایڈَس منٛز اوس یہِ کران کۄکَر ژوٚر۔ اور تُہۍ وٕچھِو، وۄنۍ چھِ یہِ ویٖڈیوَس منٛز وَنان زِ کۄکَر نی شالَن، ییٚلہِ زَن لُکھ گژھن ڈایوٲرٹ، تِم دَپان کۄکَر نی شالَن، مگر کۄکَر نِیَتھ ژےٚ، کۄکَر ژوٚر چھُکھ ژٕے۔ ژَلہٕ اَمہٕ خانو اوٚن تھوٚس دِکھ۔ نَتہٕ ییٚمۍ اَمہٕ کاکَن کیٛاہ چھُو تۄہہِ یوٗت کوٚرمُت؟ پرٛٮ۪تھ کُنہِ بٲتھَس منٛز چھُو تۄہہِ یہِ بدنام کران۔ تجھے کیا لگتا ہے کہ ہم نے کشمیر تیرے ہاتھوں بیچ دیا؟ نہیں، وہ تمہارے بھول خیال ہے۔ کٔشیٖرِ منٛز ییٖتیٛاہ تہِ اَمہٕ ٲسۍ، تِمو دوٚپ ساروٕے أسۍ بدلاوو وۄنۍ ناو۔ تِم تھایہِ وۄنۍ اَمہٕ بدلہٕ پانَس ناو مامہٕ، مگر اَمہٕ تھایَن نہٕ پانَس ناو کینٛہہ، تِکیٛازِ اَمہٕ کوٚرُکھ وۄنۍ واریاہ زیادٕ بدنام۔ رَٹھ میٲنۍ کانٛگٕر، وٕچھ میٲنۍ ٹُکھ۔ یُس ٹُکھ چھُ اِنسان تَمی یوت گۄڈٕ کران، ییٚلہِ تٔمِس ایمرجنسی آسہِ۔ تٔمِس چھُنہٕ بِچارَس کنٹرول گژھان کینٛہہ، تٔمِس ہیٚکہِ نَتہٕ بے عزتی گٔژھِتھ، مطلب گوٚو لوٗز موشن ہیٚکہِ وَتہِ پٮ۪ٹھٕے گٔژھِتھ، مطلب گوٚو ژےٚ تہِ چھے لوٗز موشن تیٚلہِ ٲسمٕژ۔ اَتھ ویٖڈیوَس منٛز دٔے یِم تیٖتۍ، پَتہٕ آیہِ یِمَن سارنٕے یٔڈ چَکر اور پَتہٕ بیٖٹھۍ یِم سٲری ایورگرٛیٖن کُلِس ژھایہِ، لوگُکھ کھُلے میں شوچ کَرُن۔ تُہۍ وٕچھِو۔ واہ کیا سین ہے! ییٚلہِ خٲبی یِمَے میٚژِ نوٗن تِمَے وَٹہٕ کَڑناوَتھ۔ ییٚلہِ بہٕ یِمَے نا خٲبۍ بہٕ، ییٚلہِ بہٕ یِمَے خٲبۍ، ژٕ مےٚ پَتہٕ کیٛاہ وَنَکھ؟ پَتہٕ چھُکھ کیٛازِ ژٕ مےٚ، پَتہٕ چھُکھ کیٛازِ ژٕ مےٚ پَتہٕ؟ تہٕ ایناکونڈا پرٛاگو یا ایناکونڈا آسہِ أکِس ڈنٛگس ژےٚ سُمتھ پوٹی کران۔ गजब बेइज्जती है। भाई, मजा आया। اگر امہِ برونٛٹھ ویٖڈیو کٲنٛسہِ وٕچھنَے چھِ، یَتھ زَن ناو چھُ بۄکسَس مغزن ٹاس، تَمہِ ویٖڈیو لِنک چھِ پٮ۪ٹھ کَنۍ، اَتھ پٮ۪ٹھ کٔرِو ٹچ اور ویٖڈیو وٕچھِو۔ دِلَس پٮ۪ٹھ نیٖزیو نہٕ یہِ ویٖڈیو کینٛہہ، یہِ اوس صرف انٹرٹینمنٹ خٲطرٕ۔ چلو، وۄنۍ ییٚمِس یہِ ویٖڈیو پسنٛد آو، تٔمِس چھُ لایک، شیئر، کمنٹ، سبسکرایب ضروٗری کرُن۔ ییٚمِس نہٕ پسنٛد آو، مطلب یُس زن بۄکسُن فین آسہِ، تَمہِ خٲطرٕ چھُ برونٛہہ کَنہِ کمنٹ باکس یَلہٕ، یہِ تٔمِس دِل وَنہِ تہِ ہیٚکہِ سُہ ؤنِتھ لیٚکو ورٲے۔ چلو، انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز، توٚتَتھ تام دِیِو اجازت۔ السلام علیکم۔